مےٚ چھِ اُمید، یُس ریش سفیدا ییٚتٮ۪ن بِہِتھ آسہِ، واللہ اگر بِہِتھ روزِ، مےٚ چھِ اُمید یُس ریش سفید، تٔمِس چھِ دعوت حضرت زہرا سۭتۍ۔ اورٕ ووٚن أمۍ بی بی واپس، حسینس دٮ۪د چھَس واتانو۔ دوٚپنس، حسینس دٮ۪د چھِ۔ حسینس دٮ۪د چھِ۔ دوٚپنس بی بی، حسینس دٮ۪د۔ حسینس دٮ۪د چھِ۔ وۄنۍ چھُنہٕ مےٚ تانۍ، وۄنۍ چھُنہٕ مےٚ تانۍ۔ بہٕ وٕچھِ کُس روزِ وَدنَے، کُس روزِ وَدنَے۔ دوٚپنَس، بہٕ چھَس حسین سٕنٛز دٮ۪د، بہٕ چھَس حسین سٕنٛز دٮ۪د۔ دوٚپنَس، أسۍ تہِ چھِنہ مارکَس منٛز بِہِتھ، بہٕ حظ وَنَے گَرٕ بار۔ دوٚپنَس، بی بی، یہِ اوس شامِ غریبہ، تۄہہِ چھا برداشت یہِ مِصرٕ؟ جناب زہرا کیٛاہ وَنان أمِس بی بی؟ دوٚپنَس، بی بی، ییٚمی دۄہَن مےٚ کوٚر نام مَنہِ شام۔ اے بِہِتھ روزا کانٛہہ ریش سفید، اے مارکن پھیرانو، سُہ واتہِ یور تہِ، اما بُتھ چھِس مار۔ ہے، یہِ چھِ جناب زہرا سُنٛد وَدُن۔ بُتھ چھِس مار۔ کیٛاہ وَدان؟ کیٛاہ وَدان جناب زہرا؟ ییٚمی دۄہن، ییٚمی دۄہن مےٚ کوٚر نہ مجلس شام۔ تُہۍ چھِو حقیٖقی دوستدار، مگر جناب زہرا کیٛاہ ودان؟ ودان مےٚ ودُن لایق گوٚو نا، دٮ۪د لٔجیو۔ چھا مددگارا کانٛہہ؟ چھا مددگارا چھا کانٛہہ مجلس منٛز؟ آے کٔژن مزارن ژھانٛڈتھ تِم۔ آے چھِ۔ مدنن شال۔ اما بہٕ تھٔچِس مارِ۔ ییٚمی دۄہن مےٚ کوٚر نا مدنن شال، بہٕ تھٔچِس مارِ۔ اَمہِ پتہٕ ژھۄپہِ۔ ووٹ لگیا، بہٕ تھٔچِس مارِ۔ ییٚمی دۄہن مےٚ کوٚر نا مدنن شال، اما بہٕ تھٔچِس مارِ۔ سیُن سا میون ملال رٹان، کوٚت کوٚت واتَے دید لٔجیو۔ بس شام سۭتۍ یِمَے موج لٲگۍ۔ اَکہِ لَٹہِ کٔرِو نا شبیہ حضرت زہرا سۭتۍ۔ اے دوستان، کۭتیاہ مجلس منٛز یژھان یا سفیدا کانٛہہ، بہٕ تھٔچِس مار۔ تھٲیِو تعظیٖمہ سٲری۔ ییٚمی دۄہن مےٚ کوٚرنم، وقت گژھم نا ژیر۔ آہ موج! تیٚلہِ چھُ شاید منٛدچھان، تیٚلہِ چھُ منٛدچھان، تیٚلہِ چھُ منٛدچھان یِم دوستدار، یِم تُہۍ بِہزِ پتھر پژھ کھنٛڈ، یِم أنٛدۍ أنٛدۍ کنارس کورِ مٲلۍ چھِ، ریش سفید، یِم روزن اِستاد حضرت زہراہس تھاوان تعظیٖم۔ آہ موج لٔجیو، ییٚمہِ سا میون ملال رٹکھ حسین مےٚ۔ بہٕ تھٔچِس ما۔ یِتھے میون زُو فدا، بہٕ تھٔچِس مارکن پھیران۔ یا زہرا، گۄڈٕ بوٗزِو سٲری، پتہٕ ودو انشاءاللہ۔ یہِ بیٖب ونان، یا زہرا، یا زہرا، مےٚ چھُے نا ہُتٮ۪ن پیومُت جوان گوٚبُر۔ یا زہرا، مےٚ چھُے جوان گوٚبُر پیومُت۔ ژٕ انکھ نا اوٚتام تشریٖف؟ تۄہہِ چھوا خبر دوستدارو؟ تۄہہِ چھوا خبر حضرت زہران کیٛاہ ووٚنُس؟ دوٚپنس بیٖبۍ، دوٚپنس بیٖبۍ، دوٚپنس بیٖبۍ، خبر چھے نا، خبر چھے نا، تٔمِس چھُے پنُن آغہٕ حضرت عباس آمُت۔ اے دِیِو نا یا عباس کٔرِتھ سیٖنس دوٚگ۔ ییٚتہِ چھا اکھ جوانا روزان حضرت عباس تہٕ مولوی استاد؟ مےٚ دوٚپ پوٚترٕ، بہٕ دِمہٕ نہٕ قسم، یَس یَتھ جوانَس توفیٖق آسہِ۔ دَپان یہِ بوٗتھ، بہٕ ہسا گٔیَس جوان گوٚبرَس نِش۔ ییٚلہِ مےٚ تشریٖف اوٚن، نظرہ ترٛٲوٕم، أمِس وٕچھِم دٔچھنہِ مُبارک آمٕتۍ بحال، کانٛہہ نہٕ زخم، خوٗن نہٕ وَسان، گُلۍ آمٕتۍ بحال۔ سوال کوٚرنَس، سوال کوٚرنَس، سوال کوٚرنَس جوان گوٚبرٕ، تُہۍ تھٲیِو مےٚ کُن توجہ۔ جوان گوٚبرٕ، ژےٚ کُس دوا کوٚرُتھ ییٖتسٕے کالَس یِمَن زخمَن، یِمَن گُلٮ۪ن کُس دوا کوٚرُتھ، یِم آیہِ بحال؟ دوٚپنَس، دِدۍ، خبر چھے نا، اکھ نقاب پوش سوار گوٚو شاندس پٮ۪ٹھ نمودار۔ تٔمۍ کیٛاہ کوٚر؟ تٔمۍ لٲگی مےٚ گُلۍ، تٔمۍ شیری مےٚ گُلۍ۔ دوٚپنَس، "اے پوٚترا، اے جوانا، اے ژےٚ کیٛاہ کوٚرُتھ تٔمِس جوان سٕنٛدِ خٲطرٕ؟ اگر ژےٚ تٔمۍ گُلۍ لٲگی، مےٚ چھِ اُمید، یُس ییٚتٮ۪ن جوان چھُ بِہِتھ، واللہ اگر برداشت کرِ۔" دوٚپنَس، "دِدۍ، بہٕ وَنے، بہٕ وَنے، مےٚ وَنے تٔمِس جوانس، اے بہٕ دِمے یِمن شفا گُلٮ۪ن میٖٹھۍ۔" اے جوانا، کۭتیاہ جوان چھِ؟ کٔروا برداشت جوانو؟ مےٚ چھِ اُمید کانٛہہ جوان روزِ نہٕ ودنہٕ بغٲر۔ جوانا، مےٚ اوس تمنا ژےٚ شیٖرِتھ مےٚ گُلۍ، مگر مےٚ تہِ اوس آرزو دِلس منٛز، بہٕ دِمہٕ ہا یِمن شفا گُلٮ۪ن، یِمن شفا نرٮ۪ن میٖٹھۍ۔ اے اکہِ لٹہِ، اے اکہِ لٹہِ تُلکھ نا جوانا پنٕنۍ یہِ رِدا تھوٚد۔ مےٚ چھِ اُمید برداشت کٔرِو نہٕ واللہ، مےٚ چھِ اُمید برداشت کٔرِو نہٕ۔ ییٚلہِ حضرت عباس سٮ۪ٹھاہ مجبوٗر گوٚو نا، ودن وٲلۍ چھِنا واریاہ۔ ییٚلہِ حضرت عباس مجبوٗر گوٚو، حضرت عباسن تُج رِدا تھوٚد، حضرت عباسن تُج رِدا تھوٚد۔ اے اتہِ ما نرِ حضرت عباسس، اے اتہِ ما نرِ حضرت عباسس۔ کۭتیاہ پوٚترٕ وٲلۍ جوان چھِ۔ جوانن کوٚر سوال، یا عباس، یا عباس، نرِ کتہِ چھے؟ نرِ کتہِ چھے؟ اے آب ژھانڈانو، آب ژھانڈانو۔ دوٚپنس، نرِ ژچہِ ہم فراتس پٮ۪ٹھ آب۔ یا عباس! یا عباس! بِہِو پتھر سٲری، سٲری سٮ۪ٹھاہ ووٚدُو۔ سکا، دِ سا ترٛیش۔ مےٚ حظ گٔژھ ترٛیش۔ ییٚتہِ چھا سک؟ یوٗتاہ چھُم ضوٚرَتھ۔ بس، بہٕ ووتُس مقصدس، ژیر گژھِ۔ یِم زٕ ترٛےٚ مِصرٕ کر عرض۔ تَل سا ترٛیش دِ یوٗرۍ۔ ہاے خۄداے۔ دوٚپنس جوانو، تُہۍ بوٗزِو بس۔ مےٚ تُل آب مشکہِ منٛز، پانس نول چیام۔ یا عباس، پانس کیٛازِ چیوتھ؟ حضرت عباس چھُس ونان واپس، تُہۍ ؤنۍ زِ یہِ پھیرانو۔ دوٚپنس، تِکیٛازِ مےٚ اوس سکیٖنو۔ آ جوانو، بس ظلم ونے جوانو، ییٚلہِ کانٛہہ پیٚیہِ پتھر، ییٚلہِ کانٛہہ پیٚیہِ پتھر، از بام۔ ییٚلہِ تھدِ پٮ۪ٹھ کانٛہہ بۄن پٮ۪وان، سُہ کیٛاہ حظ کران؟ نرِ دِوانو، سُہ چھُ گۄڈٕ زٔمیٖنَس۔ بیتُک اہلِ بیت، کلام ترٛوو بس۔ واتنٲوِکھ یزید سٕنٛزِ مجلِس منٛز۔ یزید اوس بر تخت بِہِتھ۔ تانۍ پیٚیہِ یزیدس نظر، وُچھُن اکھ لۄکٕٹ کوٗر، امہِ قٲفلہٕ نِش درٛامٕژ دوٗر۔ أمِس کورِ وُچھُن ترٛےٚ اعضا، یہِ اتھٕ حظ دستِ مبارک بُتھِس دِتھ، بیٛاکھ اتھٕ دیُتمُت گردٕنۍ، بیٚیہِ اکھ کھۄر تُلان تہٕ بیٛاکھ ترٛاوان۔ بس یِمے زٕ مِصرٕ ونہٕ بہٕ، أتی کرٕ دعا۔ یزیدن اوٚن شُمُر، دوٚپنس، "مےٚ ووٚنکھ نا یہِ کۄس کوٗر؟" دوٚپنس، "یہِ چھِ مدیٖنہٕ کِس امیٖرس بادشاہس امام حسین خان موج کوٗر۔ یہِ چھِس، بہٕ چھُس معذرت خواہ، معٲفی چھُس مولوی صٲبس منٛگان۔ ذٲکِر صٲب چھُ، یہِ چھِ کمالٕچ بے ادبی، بہٕ چھُس نہٕ ہٮ۪کان کلام کٔرِتھ۔ یہِ چھِ بے ادبی واللہ۔ یِم زٕ مِصرٕ وَنہٕ بس أتی کَرٕ دُعا۔" دَپان ہم کلام سپُن یزید أمِس کورِ سۭتۍ۔ دوٚپنَس، "سکیٖنہ"، یہِ چھُ سبق ییٚمہِ مجلِس ہُنٛد سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن۔ سکیٖنہ، سٲری بوٗزِ، سٲری بوٗزِ، مگر بِہتھٕے، بِہتھٕے، تھوٚد وۄتھنٕچ چھَنہٕ ضروٗرت، بِہتھٕے ؤتھۍ زِ۔ سکیٖنہ، سکیٖنہ، ژےٚ کیٛازِ دیُتمُت یہِ اَتھٕ، یہِ دستِ مُبارک، یہِ کیٛازِ چھُے بُتھِس دیُتمُت؟ دوٚپنَس، اے یزید، اے أسۍ آسہٕ نہٕ آفتابَن وٕچھمٕژ۔ اے بہٕ چھَس از ذُریاتِ رسوٗلِ خدا، آفتاب اوس حیا کران۔ بہٕ چھَس ییٚمہِ لۄکٹہِ اَتھٕ سۭتۍ پنٛنِس بُتھِس کران پردٕ، تاکہِ یِمن نامحرمن گٔژھ نہٕ اَسہِ کُن نظر پیٚنۍ۔ سکیٖنہ، سکیٖنہ، اے کورِ ماجہِ چھُنا مجلِس منٛز؟ سکیٖنہ، ژےٚ کیٛازِ چھُے بیٛاکھ اَتھٕ دیُتمُت گردنہِ پٮ۪ٹھ؟ دوٚپنَس، اے یزید، اے یزید، ژٕ چھُکھ نا کورِ مول؟ ژٕ چھُکھ نا کورِ مول؟ اگر ژٕ اَمہِ تختہٕ پٮ۪ٹھ وسہٕ ہاکھ بۄن، ژٕ وسہٕ ہاکھ تختہٕ پٮ۪ٹھ بۄن، مےٚ دوٚپ، ژٕ وٕچھہکھ، ژٕ وٕچھہکھ، مےٚ چھِ خاردار زنجیٖر گردنہِ منٛز، مےٚ چھِ زنجیٖر گردنہِ منٛز نٲلۍ، مےٚ چھِ خاردار زنجیٖر گردنہِ منٛز۔ کیٛاہ وَنہٕ یِمن کورِ مالٮ۪ن؟ یِمن چھِ امام حسینہِ مجلسہِ۔ اللہ اکبر، مےٚ چھِ خاردار زنجیٖر گردنہِ منٛز۔ اَمِکۍ کٔنٛڈۍ، اَتھ زنجیٖرَس چھِ کٔنٛڈۍ، یِم چھِم اَتھ گردنہِ سَنان۔ بہٕ کیٛاہ چھَس کران؟ بہٕ کیٛاہ چھَس کران؟ تھٲیِو نا تعظیٖمہ، یِیِو نا برکت۔ بہٕ چھَس ییٚمہِ اَتھٕ سۭتۍ اَتھ زنجیٖرَس ہیوٚر لَمان۔ اللہ اکبر۔ اے برداشت کٔرِوا کورِ مالیو؟ ییٚتہِ چھُنا کٕہٕنۍ کورِ مولا؟ اے یُس ہا اُستاد روزِ ہے پننہِ جایہِ۔ سکیٖنہ، ژےٚ کیٛازِ اکھ کھۄر تُلان بیٛاکھ ترٛاوان؟ دوٚپنَس، اے یزید، یہِ سوال مہٕ کر مےٚ، یہِ کر ظُلمہٕ کِس اُستادس شُمرس، یُس اَسہِ کربلا پٮ۪ٹھ شام اوس سۭتۍ۔ اللہ اکبر۔ دپان قسم دیُتنس جدس رسولِ خدا سُنٛد۔ حضرت سکیٖنس آو کان۔ دوٚپنَس، اے یزید، ہٮ۪کہٕ بوٗزِتھ؟ اے ییٚلہِ أسۍ سوار ٲسۍ کران کربلا، اے مےٚ نا اوس نہٕ اوٗنٹس کھسنُے تگان۔ اے بہٕ اوسُس اَکہِ اَندٕ کھسان، بیٚکہِ اَندٕ اوسُس ؤسۍ پٮ۪وان۔ مگر تَمہِ ساتہٕ کیٛاہ کوٚر شُمرن؟ ییٚلہِ شُمر اوس امام حسینہِ کورٮ۪ن تازیانہٕ لایان، نیزس پٮ۪ٹھ اوس امام حسینُن سر ودان۔ آ ودان، یا سکیٖنہ، یہِ نا کانٛہہ کورِ مول پتھر روزِ، ژےٚ پیش آے کیٛاہ؟ أکِس أکِس کورِ مٲلِس چھِ دعوت حضرت سکیٖنہ سۭتۍ۔ ان مانو، ان مانو، اما خان ماجرس گٔے۔